بہٕ چھُس لٔڑکہٕ، مےٚ چھُ ناو محفوٗظ تہٕ بہٕ اوسُس اَمہِ برونٛٹھ اوسُس بہٕ بَناوان ییٚمہِ ویٖڈیو برونٛٹھ اوسُس بہٕ بَناوان لٔڑکی ویٖڈیو. تۄہہِ آسوٕ ساروٕے میٛٲنۍ ویٖڈیو وٕچھمٕتۍ. مےٚ آسہٕ یِوان ویٖوزٕ تہِ گُتٕج گُتہِ چھِ آسہٕ یِوان ویٖوزٕ تہِ تہٕ ٲسۍ یِوان لَچھَن منٛز آسہٕ ویٖوزٕ یِوان. تہٕ بہٕ چھُسو تۄہہِ آز وَنان یہِ کہِ ریٖزَن کیٛاہ چھِ لٔڑکی ویٖڈیو بَناونٕکۍ، بہٕ کیٛازِ اوسُس لٔڑکی ویٖڈیو بَناوان. بہٕ اوسُس اَمہِ برونٛٹھ اوسُس بہٕ ویٖڈیو بَناوان لٔڑکہٕ ویٖڈیو اوسُس بہٕ بَناوان سٹاٹَس گۄڈٕ اوسُس بہٕ بَناوان تہٕ تِمو ٲسۍ نہٕ وایرَل گژھان کِہیٖنۍ نہٕ. تِمَن ٲسۍ یِوان یِمَے 20 to 30 وِو آسہٕ تِمَن یِوان. تہٕ مےٚ دوٚپ پَتہٕ بہٕ اوسُس دَپان بہٕ گوٚژھ کۄنٹٮ۪نٛٹ. مےٚ اوس لۄکٹہِ پٮ۪ٹھَے یہِ بہٕ اوسُس دَپان بہٕ کَرٕ یِہوٚے سوشَل میٖڈیاہَس پٮ۪ٹھ بہٕ بَناو ویٖڈیو بہٕ گژھٕ وایرَل. اَمہِ نِش چھِ اَصٕل کٲم. تہٕ بہٕ اوسُس ریٖلہٕ کھالان تہٕ اَکھ لٔڑکہٕ وٕچھ مےٚ اَکہِ دۄہ ویٖڈیو بَناوان. سُہ اوس نیٚبرِمٕے بِہٲری لٔڑکہٕ، اوس بِہارُک لٔڑکہٕ تہٕ سُہ اوس اَمی آیہِ بَناوان کورِ ویٖڈیو. سُہ اوس لٔڑکَے مگر بَناوان اوس کورِ ویٖڈیو. مےٚ دوٚپ کہِ بہٕ تہِ بَناو اَمی آیہِ ریٖلہٕ بہٕ گژھٕ وایرَل. وایرَل چھِ بٔڑ بار کَتھ مگر مےٚ کَتہِ ٲس پَتہ میٛانہِ اِن واجنہِ لایفہِ پٮ۪ٹھ پٮ۪ن بُرٕ اثرات یا میٛانٮ۪ن گَرِکٮ۪ن پٮ۪ٹھ پٮ۪ن بُرٕ اثرات.